ییٚلہِ وٕچھنہِ گٔژھِو، دیٖنن کیٛاہ ووٚن؟ دیٖنن ووٚن، ییٚلہِ کوٗر وٕچھنہِ گٔژھِو، ژور چیٖز چھِ تتہِ وٕچھان۔ مےٚ کُن تھٲیِن گوٚبٕرۍ میٲنۍ کورِ مٲلۍ تہٕ گوٚبٕرۍ مٲلۍ توجہ۔ تتہِ چھُ دیٖنن ووٚنمُت، دوٚپُن، ژور چیٖز چھِ تتہِ وٕچھنہٕ یِوان، مگر بہٕ دیٖن چھُسو ونان، پیغمبر صلی اللہ علیہ وسلم چھُسو ونان، اگر ترٛےٚ چیٖز آسن کمٕے، مگر اکھ چیٖز گژھِ آسُن۔ سُہ کیٛاہ گوٚو؟ تنکح المرأة لأربع، لمالها ولجمالها ولحسبها ولدينها، فاظفر بذات الدين تربت يداك۔ اے کورِ مالہِ، ژےٚ نِش یِن وٕچھن وٲلۍ، اکھ وٕچھ مال، بیٛاکھ وٕچھ خوٗبصوٗرتی، بیٛاکھ وٕچھ حسب و نسب، مگر مُسلمانس چھُ وننہٕ آمُت، ولدينها، ژٕ ٲسۍ زِ أمِس کورِ ہُنٛد دیٖن وٕچھان، ییٚلہِ دیٖندار ژےٚ کوٗر میلی، فاظفر بذات الدين تربت يداك، تمہِ ساتہٕ ٲسۍ زِ دیٖندٲری کیٛاہ دِوان؟ ترجیح۔ کیٛازِ؟ دیٖندٲری ترجیح دِنہٕ سۭتۍ کری پروردگار چٲنۍ اتھٕ خاک آلوٗد۔ اتھ کوٚر شرح محدثین کرامو، تیٚلہِ کری نکاحٕچ برکت عطا ذاتِ پاکِ حضرت اللہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من السعادة: المرأة الصالحة، والمسكن الواسع، والجار الصالح، والمركب الهني، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. گنجِ حکمت یِم حدیثِ مصطفیٰ، گنجِ حکمت یِم حدیثِ مصطفیٰ، اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ چھُم تمنا جگر لیل و نہار، خواب منٛز وٕچھِہن رسولِ کردگار، خواب منٛز وٕچھِہن رسولِ کردگار۔ گر وٕچھن یک بار آں بہرِ کرم، سرورِ ملک و عرب شاہِ عجم۔ کینٛہہ تمنا درٛام نا بیٚیہِ لولام۔ یا الہی رحمت کے آثار ہاو۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق زیبا تہٕ شایع۔ جملہ پیغمبرانِ عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مجلس نکاح چھِ أسۍ مسجد غوثیہ نوپورہ بی سرینگرس اندر وٕنکیٚنس انجام دِوان۔ أسۍ سارنٕے چھُ رب العالمینن یہِ مقام، وقار تہٕ تھزر شرف کوٚرمُت عطا۔ أسۍ سٲری چھِ یتھ مسجد شریفس اندر بحالتِ ایمان، بحالتِ اسلام۔ اسہِ سارنٕے چھُ ربن اسلامٕچ عظیم نعمت کٔرمٕژ عطا۔ أسۍ سٲری چھِ مسلمان کردارس تہٕ گفتارس اندر یتھ مسجد شریفس اندر وٕنکیٚنس مجلس نکاحس منٛز جمع۔ ربس منٛگو أسۍ ابتداہس اندر اللہ تعالیٰ کٔرِن علمہٕ چٮ۪ن کورٮ۪ن سان ییٚمِس سانہِ کورِ تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ علمہٕ کٮ۪ن گُلن سان کٔرِن ییٚمِس گوٚبرس تہِ رٲچھ تہٕ حفاظت۔ یۄس موسمی صورتحال کینٛہو دۄہو پٮ۪ٹھ انتہٲئی خطرناک رُخ ٲس اختیار کٔرِتھ، اللہ تعالیٰ دِیِن ییٚتہِ اورٕ مُضِر موسمہٕ نِش نجات۔ اسہِ کٔرِن اللہ بُزرگ و برتر خوشگوار موسم عطا، سیلابی صورتحال نِش دِیِن نجات۔ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مسلمانس یُس شرف چھُ، یہِ چھُ دینِ اسلام کہِ ببرکت، ایمان کہِ ببرکت۔ ایمان تہٕ اسلام چھِ اسہِ ساروٕے کھۄتہٕ بوٚڑ سرمایہِ تہٕ ساروٕے کھۄتہٕ عظیم دولت۔ یِہوٚے ایمان تہٕ اسلام چھُ اسہِ باقیو نِش گوٚمُت یونیک کریکٹر عطا کران۔ توے چھِ أسۍ ونان، أسۍ ہسا چھِ ریڑس دکہٕ دِنہٕ باوجود سرمایہ دار، مزور آسنہٕ باوجود سرمایہ دار، رنگ کمزور آسنہٕ باوجود luckiest among all the people۔ تمام لُکو منٛز چھِ أسۍ خوش قسمت، کیازِ ربن چھُ اسہِ ایمان تہٕ اسلام کوٚرمُت عطا۔ یِہوٚے اسلام چھُ مکمل، مدلل تہٕ مفصل دیٖن۔ یِہوٚے اسلام چھُ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ تۄہہِ تہٕ مےٚ گوٚمُت مکمل رہبری تہٕ رہنمٲیی آیتن تھاوان۔ تہٕ یِہوٚے اسلام چھُ ونان، ییٚلہِ تُہۍ پنٕنۍ بچہِ گژھنو بالغ، بچی گژھنو بالغ، تِمن کٔرۍزیو نکاح۔ یہِ نکاح چھُ بعضے فرض، عام حالتن منٛز چھُ نکاح سُنت، کینٛژن موقعن پٮ۪ٹھ چھُ نکاح حرام۔ مسلمانن گژھِ معلوم آسُن، یہِ نکاح کر چھُ فرض، کر چھُ یہِ سُنت تہٕ کر چھُ یہِ حرام۔ فرض چھُ یہِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ لڑکس تہٕ لڑکی باسہِ، بہٕ ہٮ۪کہٕ نہٕ پننِس نفسس پٮ۪ٹھ کنٹرول حٲصِل کٔرِتھ کینٛہہ، مےٚ گژھِ نہٕ ضبطِ نفس حٲصِل کینٛہہ، بہٕ ہٮ۪کہٕ one way or other way پننہِ ٹریک نِش ڈیویٹ گٔژھِتھ۔ مےٚ چھِ یہِ تریش انتہٲئی زیادٕ وٕنکیٚنس محسوٗس سپدان، لہذا at that time it is compulsory۔ امہِ ساتہٕ چھُ مٲلِس تہٕ سرپرستن حق، ییٚلہِ تِمن باسہِ بچہِ تہٕ بچی ہیٚژٕن بالغ گژھٕنۍ، یِمن چھِ یہِ تریش واریاہ زیادٕ محسوٗس گژھان، امہِ ساتہٕ پزِ نہٕ ژیر لاگُن کینٛہہ۔ اگر اللہ بچٲیِن ژیر لاگنہٕ کِس پاداشس منٛز لڑکہٕ یا لڑکی کُنہِ وجہ گٔے کُنہِ بد اخلٲقی اندر گرفتار، اگر شرعی طور یہِ مول تہٕ سرپرست زانن وول آسہِ، تیٚلہِ چھُ أمِس معلوم، امہِ ساتہٕ چھَنہٕ میٲنۍ کوٗرٕے یوت رۄبس نِش مسؤول، میون نیٚچوٕے یوت مسؤول، امہِ ساتہٕ چھُ میون پان تہِ مسؤول رب العالمین سٕنٛدِ دربار۔ ییٚمہِ ساتہٕ لڑکس تہٕ لڑکی باسہِ، مےٚ چھِ انتہٲئی زیادٕ ضروٗرت وٕنکیٚنس جسمٲنی طور نکاحٕچ، امہِ ساتہٕ چھُ یہِ فرض سپدان۔ عام حالتن منٛز چھُ یہِ سُنت اور حرام چھُ یہِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ لڑکس آسن پننِس گرٕ بٲژ سٕنٛدۍ رائٹس فُلفِل کرنُک طاقت۔ تہٕ سارنٕے مسلمانن گژھِ معلوم آسُن، أمِس گرٕ بٲژ سٕنٛدۍ چھِ آسان دۄیہِ قٕسمٕکۍ حقوٗق، اکھ گٔے فزیکل رائٹس، بیٚیہِ گٔے اکنامکل رائٹس۔ تی ووٚن حدیثس اندر بخاری کتاب النکاح کہِ حوالہٕ نبی رحمت صلی اللہ علیہ وسلم ہن، یا معشر الشباب من استطاع منکم الباءة، اے امت کیو جوانو، یِمن تۄہہِ منٛز طاقت، تِم کٔرزیو نکاح۔ طاقت کیٛاہ گوٚو؟ طاقت گوٚو نہٕ تہِ یہِ کٔشیٖرِ سمجھمُت زوٗل کرو۔ طاقت گوٚو نہٕ تہِ یہِ أسۍ اسراف تہٕ فضوٗل خرچی چھِ کران۔ It is totally prohibited in our religion. It is totally violation against our religion. یہِ أسۍ وٕنکیٚنس خاندرٕ کِس ناوس پٮ۪ٹھ کران چھِ، انتہٲئی زیادٕ اسراف تہٕ فضوٗل خرچی، ییٚمہِ سۭتۍ واریاہ غریٖب کورِ تہٕ غریٖب لڑکہٕ چھِ وٕنکیٚنس ہینگ۔ ان کی تعداد سینکڑوں میں نہیں ہے، ہزاروں میں نہیں ہے، بلکہ ایک سروے کے مطابق یہاں پہ ان بچوں اور بچیوں کی تعداد، اب وہ بچے نہیں رہے، اب وہ بچیاں نہیں رہی، ان کی تعداد اب لاکھوں میں ہمیں نظر آتی ہیں، جن کی عمر 35 سے 40 تک چلی گئی ہے۔ یِہٕنٛز عمر 35 پٮ۪ٹھ 40 ؤری چھِ وٲژمٕژ۔ وجہ، نکاح درٛوگروو اَسہِ، نکاح بنوو اَسہِ سٮ۪ٹھاہ کمپلکیٹڈ، سٮ۪ٹھاہ مُشکِل۔ مبارک چھُ یِمن کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن، بیٚیہِ چھُ انتظامیہس، امام صٲبن تہٕ ییٚتہِ کٮ۪ن مصلینن مبارک، یِمو یتھ مجلس ییٚتھٮ۪نس جاے دِژ تاکہِ یہِ انفارمیشن واتہِ کامن پیپلس تام۔ أسۍ ہسا چھِ اسلامن ترٲمٕتۍ یتھ کردارس پٮ۪ٹھ۔ اسلامن ووٚن، اعظم النکاح برکہ، برکت وول نکاح، عظمت وول نکاح چھُ سُے ایسرہ مؤنہ، یتھ منٛز سادگی آسہِ، یتھ منٛز کم خرچہٕ آسہِ۔ ییٚمِس گوٚبرس تہِ مبارک، کورِ تہِ مبارک، گوٚبرٕ مٲلِس تہِ مبارک، کورِ مٲلِس تہِ مبارک، یِمو وٕنکیٚنس یہِ کردار تہٕ کریکٹر کوٚر یتھ سوسایٹی پیش، نسا أسۍ ہٮ۪کو آسٲنی سان تہِ نکاح انجام دِتھ۔ أسۍ چھِ پننہِ طرفہٕ تہٕ پوٗرٕ عوام کہِ تہٕ مُسلمان کٮ۪ن ہٕنٛدِ طرفہٕ کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس مبارک بٲدی پیش کران۔ طاقت کیٛاہ گوٚو؟ طاقت گوٚو، أمِس لڑکس گژھِ آسٕنۍ جسمٲنی حقوٗق نکھٕ والنُک طاقت۔ طاقت گوٚو، أمِس گرٕ بٲژس گژھن آسٕنۍ أمِس گرٕ واجنہِ دو وقت کی روٹی بہم تھاونُک طاقت۔ طاقت گوٚو، أمِس لڑکس گژھِ آسُن پننِس گرٕ بٲژس شیلٹر دِنُک طاقت۔ طاقت گوٚو، أمِس لڑکس گژھِ آسُن پننِس گرٕ بٲژس پلو پۄشاک اننُک طاقت۔ طاقت گوٚو، یہِ لڑکہٕ گژھِ آسُن پننِس گرٕ بٲژس ضروٗریات زندگی پوٗرٕ کرنُک طاقت تھاون وول۔ تہِ چھُنہٕ طاقت کینٛہہ۔ أسۍ کرو ولیمہ 18 سِنٮ۪ن پٮ۪ٹھ، 20 سِنٮ۪ن پٮ۪ٹھ، أسۍ کرو لون، أسۍ کرو مقروض پنُن پان۔ یہِ چھُنہٕ اسلام ونان کینٛہہ۔ اسلامن ووٚن، "كلوا واشربوا ولا تسرفوا إن الله لا يحب المسرفين۔" کھیٚیِو تہٕ چیٚیِو، مگر اسراف کٔرزیو نہٕ کینٛہہ۔ اگر اسراف کرن وٲلۍ بنیوٕ، أسۍ چھِ آز سٲری بنیمٕتۍ الا ماشاء اللہ۔ قرآن مجیدن ووٚن، "ولا تبذروا تبذيرا۔" مسلمانو، یُتھ نہٕ تُہۍ تبذیر کرن وٲلۍ بٔنِو۔ "ولا تبذر تبذيرا، إن المبذرين كانوا إخوان الشياطين، وكان الشيطان لربه كفورا۔" مسلمانو، بہٕ چھُسو معراجُک تحفہٕ ہٮ۪تھ آمُت۔ معراجُک تحفہٕ چھُنہٕ تہِ یہِ أسۍ سمجھان چھِ، أسۍ مارو امہِ دۄہ کۄکر پوت، أسۍ کرو امہِ دۄہ موم بتٮ۪ن ہُنٛد پنُن پان سٮ۪ٹھاہ زیادٕ غیرت اندر پیش۔ نہ، نہ، فرمووُکھ، امہِ معراجُک تحفہٕ چھُ سورہ بنی اسرائیلس اندر 14 نکاتی پروگرام۔ تِمن 14 نقطن منٛز چھُ اکھ نقطہٕ، "ولا تبذر تبذيرا، إن المبذرين كانوا إخوان الشياطين۔" میون بندٕ گژھِ نہٕ تبذیر کرن وول بنُن۔ تبذیر کرن وول چھُ شیطان سُنٛد بوے، اور شیطان چھُ رب العالمین سُنٛد نافرمان۔ میانیو اُمتیو، نکاح بنٲیِو سہل تہٕ آسان۔ نکاح بنٲیِو سہل تہٕ طاقت کیٛاہ گوٚو وۄنۍ؟ یہِ گژھِ جسمٲنی طور پننِس گرٕ بٲژس حقوٗق نکھوالنُک طاقتور آسُن۔ یہِ گژھِ مٲلی طور پننِس گرٕ بٲژس کھیاوناونُک، چاوناونُک تہٕ پۄشاک دِنُک طاقت تھاون وول آسُن۔ تِم گوٚبرۍ میٲنۍ کٔرزیو فوراً نکاح۔ امہِ نکاح سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ یُتھ نہٕ ہشہِ کٲنٛٹس پتہٕ روٗزِو، نۄشہِ کٲنٛٹس پتہٕ روٗزِو، یُتھ نہٕ اسرافس تہٕ فضوٗل خرچی رسوٗماتن پتہٕ روٗزِو۔ امہِ نکاح سۭتۍ کیٛاہ دی پروردگار؟ فإنه أغض للبصر وأحصن للفرج۔ پروردگار کرِ تُہنٛدٮ۪ن چشمن جُکاو عطا۔ پروردگار کرِ تُہنٛدٮ۪ن بچن شرم گاہس حفاظت عطا۔ نکاح سۭتۍ چھُ رۄب دِوان چشمن جُکاو، بیٚیہِ چھُ کران شرم گاہس حفاظت عطا۔ رب العالمینن فرمو، ییٚمِس نیت آسہِ یِہے نکاح کرنٕچ، مےٚ گوٚژھ پروردگار چشمن کرُن جُکاو عطا، مےٚ گوٚژھ پروردگار حفاظت شرم گاہ کرُن عطا۔ تٔمِس چھُ کھولُن ترمذی شریف، ابو ہریرہ راوی رضی اللہ تعالیٰ عنہ، تِمو فرمو، ثلاثة حق الله عز وجل عونهم، ترٛٮ۪ن جمٲژن چھُ وعدٕ کوٚرمُت رۄبن، بہٕ کرہو پنُن مدد عطا۔ رۄبا، یتھ جماعتس کر مدد، یِمن دۄشوٕنی خاندانن کر مدد عطا، مےٚ تہٕ حاضریٖنن کر پنٕنۍ تایید و نصرت عطا۔ آمین یا رب العالمین۔ فرموکھ، یِمن ترٛٮ۪ن جمٲژن منٛز چھو اکھ جماعت، ومنهم ناكح الذي يريد العفاف۔ یِمن ترٛٮ۪ن جمٲژن منٛز چھُ اکھ سُہ نکاح کرن وول، یُس نکاح کرن وول یہِ نیت آسہِ تھاوان، مےٚ گوٚژھ پاک دامنی کرُن عطا پروردگار۔ حدیث ونان، نکاح سۭتۍ چھُ کران پاک دامنی عطا پروردگار۔ کٔرِن از یِمن میانٮ۪ن گوٚبرن تہِ پاک دامنی عطا۔ آمین۔ مگر کٔرِو کِتھ پٲٹھۍ؟ تی چھُ خطبہ نکاح۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، بزرگ میٲنۍ، کورِ مٲلۍ گوٚبر میٲنۍ، یِم میڈیا تھرو وٕچھن تِم تہِ تھاون یاد۔ رۄب فرماوان، تُہۍ دۄشوے چھِو مسلمان، کورِ مول تہِ تہٕ گوٚبرٕ مول تہِ۔ نو ڈاؤٹ کہ we have different school of thought, but ultimately we represent himself as Muslim. حنفی بوے، اہل الحدیث بوے، شافعی بوے، سٲری مسلمانٕے چھِنا؟ مسلمان چھِنا؟ الحمدللہ۔ رۄب دپان، یا ایھا الذین آمنوا اتقوا اللہ۔ دۄشوے چھِو مسلمان، کورِ مٲلۍ تہٕ گوٚبرٕ مٲلۍ۔ کھوٗژزیو نکاح وِزِ پننِس رۄبس، یُتھ نہٕ تہِ کٔرِو یہِ دُنیا چھُ از کران۔ از کیٛاہ چھِ نکاحن پٮ۪ٹھ گژھان، تہِ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ علماء چھِ پنٕنۍ ذمہٕ دٲری نِباوان، علماء چھِ پنٕنۍ ذمہٕ دٲری نکھٕ والان، علماء چھِ قومس باخبر کران، یہِ نا چھُ دیٖن کینٛہہ، اتھ ہا چھُ ناراض پروردگار، اتھ ہا چھُ ناراض محمد رسول اللہ صلی اللہ علیہ وسلم۔ لُکھ ماننا یا نہ ماننا، وُنۍ واتہِ نمازِ عصر، انشاءاللہ أسۍ تہِ پرو نمازِ عصر، پرو نا؟ بانگ پرِ بانگ۔ ممکن چھُ یتھ مسجد سۭتۍ آسن 50 گرٕ، 100 گرٕ وابستہٕ۔ یا 30 گرٕ وابستہٕ یا 40 گرٕ وابستہٕ، ییٚلہِ بانگ پرِ، سٲری چھا مسجد یِوان کِنہٕ أڑۍ چھِ روزان دوٗر؟ أڑۍ چھِ روزان دوٗر۔ امیُک مطلب گوٚو، اگر بانگ چھُ پران، تیٚلہِ گٔژھۍ سٲری مُسلمان یِنۍ نٮ۪مازِ۔ یِم اتھ مسجد سۭتۍ منسلک چھِ، 50 گرٕ، اگر ترٛےٚ ترٛےٚ نفر آسن بالغ، گوٚو 150 نفرس چھُ یتھ مسجد منٛز نمازِ عصر پرُن۔ مگر ییٚلہِ أسۍ وٕچھان چھِ، بانگ چھُ پران، 50 نفر چھِ یِوان نمازِ، 100 نفر چھُ روزان غیر حاضر۔ تی چھا؟ اگر أمِس بانگِس ونو، چانہِ بانگہِ سۭتۍ کیازِ چھِنہٕ یِوان سٲری نمازِ؟ ژٕ کیازِ چھُکھ تیٚلہِ بانگ پران؟ 100 نفر چھِنہٕ چٲنِس اتھ آلوس عملی طور قبوٗل کران کینٛہہ، مگر بٲنگِس چھِ بانگ پرٕنۍ، أمِس کانٛہہ نمازِ ییٖتن یا؟ علماہن چھِ پنٕنۍ کتھ ونٕنۍ، یِہُنٛد مٲنتن کانٛہہ یا متہٕ مٲنتن، کورِ مول مٲنتن یا گوٚبرٕ مول مٲنتن، مگر علماہن چھِ پنٕنۍ ذمہٕ دٲری نِباوٕنۍ۔ تِمن چھُ ونُن، رۄب چھُ دپان خطبہ نکاحکِس گۄڈنِکسٕے آیس منٛز، مےٚ کھوٗژِو، غلط مہٕ کٔرِو، اسراف مہٕ کٔرِو، فضوٗل خرچی مہٕ کٔرِو، رسومات مہٕ کٔرِو، بدعات مہٕ کٔرِو، ڈول مہٕ وٲیِو، باجہِ مہٕ أنِو، نژن واجنہِ مہٕ أنِو، نژن وٲلۍ مہٕ أنِو، پنُن پان مہٕ کٔرِو مقروض کینٛہہ، پنُن مان مہٕ کٔرِو پریشان و پشیمان کینٛہہ، نکاح کٔرِو سادگی سان۔ سادٕ نکاحس چھُ پسند کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ گۄڈنِکسٕے آیس منٛز چھُ رۄب دپان، تُہۍ چھِو با ایمان، تُہۍ کھوٗژزیو پننِس رۄبس۔ اگر تُہۍ رۄبس کھوژن وٲلۍ بٔنِو، تیٚلہِ گٔژھِو کامیاب۔ اگر تُہۍ رۄبس بنیوٕ نہٕ کھوژن وٲلۍ، تیٚلہِ تھٲیزیو یاد، ولا تموتن الا وانتم مسلمون۔ آپ لوگوں کو مرنا ہے، مرنے کے بعد اللہ کے حضور کھڑا ہونا ہے، کھڑا ہونے کے بعد آپ سے اور مجھ سے پوچھا جائے گا، ژےٚ مےٚ دولت ٲسٕے دِژمٕژ، مےٚ کُن تھاین نو پور سرینگرٕکۍ مُسلمان توجہ، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، لا تزول قدما ابن آدم حتى يسأل عن خمس۔ اولادِ آدم سٕنٛدۍ قدم ڈلن نہٕ توٚتام، ہٹن نہٕ توٚتام، پکن نہٕ توٚتام برونٛہہ، یوٚتام نہٕ پانٛژھ سوال کرٮکھ پروردگار۔ کٔژ سوال؟ پانٛژھ سوال۔ اگر وُنۍ مےٚ ییٚتہِ چھِ آمٕتۍ از میڈیا، ییٚتہِ چھُ آمُت مدثر صٲب تہِ از، ییٚتہِ چھِ آمٕتۍ باقٕے میٲنۍ گوٚبٕرۍ تہِ از، اگر وُنۍ سوال کرن ژےٚ تہٕ مےٚ، باسان چھُ پننہِ جایہِ وۄنۍ گوٚژھُس بہٕ جواب دِنس منٛز گژھُن کامیاب۔ سارنٕے چھِ فکر آسان، چھےٚ نا آسان؟ حالانکہ یہ بھی ہماری طرح انسان ہے، اگر مجھ سے کوئی بھول ہو جائے تو کوئی پرواہ نہیں ہے، کیونکہ یہ میرے بھائی ہے، یہ سبھی جو میڈیا والے یہاں پہ تشریف فرما ہے، یہ ہماری طرح انسان ہے۔ اگر ہم سے کچھ بھول چوک بھی ہو جائے تو کوئی معاملہ نہیں ہے، اس کو ہم سنبھال سکتے ہیں۔ لیکن جب اللہ کے حضور سوال کیا جائے گا، اگر وہاں پہ بھول چوک ہوئی تو انسان کامیاب ہوگا؟ کامیاب ہوگا؟ میڈیا وٲلِس نِش چھُ کھوژان بیٛاکھ انسان، دپان، ہے، مےٚ گوٚژھ نہٕ گژھُن سوالس جواب غلط، کانٛہہ تہِ ٲسۍتن۔ مگر ییٚلہِ رۄب کرِ سوال، میڈیا وٲلۍ چھِ سٲنی پٲٹھۍ انسان، اگر سوالس جواب گژھِ غلط تہِ، أسۍ ہٮ۪کو یہِ بدلٲیِتھ تہِ، معاف تہِ ہٮ۪کو کرنٲیِتھ، مگر اگر رۄبس نِش سوالس درٛاو نہٕ جواب، کامیاب گژھیا؟ رۄب کرِ سوال پانٛژھ، پانٛژھ ونہٕ نہٕ بہٕ، بہٕ ونہٕ زٕ۔ دۄن سوالن تھٲیِو تُہۍ مےٚ کُن توجہ۔ زٕ سوال کرِ رۄب مالس متعلق، وعن ماله من أين اكتسبه، مالس متعلق کرِ أمِس ماردارس سوال، دپٮ۪س، کمو وتو اوسُتھ یہِ مال ژےٚ حٲصِل؟ حلال ذرایع ٲسیا؟ حلال ذرایع اوستا مال ژےٚ حٲصِل کوٚرمُت؟ وۄنۍ کٔرِن اسہِ سارنٕے حلال ذرایع عطا پروردگار، حرام مالہٕ نِش دِیِن نجات۔ کیازِ؟ ییٚمِس حرام مال آسہِ، تٔمۍ سُنٛد دُعا چھُنہٕ قبوٗل گژھان۔ تۄہہِ چھُنا بوٗزمُت سُہ حدیث؟ شخص چھُ نیران پیدل حج کرنہِ، کوٚت واتان؟ کعبۃ اللہس تام۔ امام مسلمن کتاب الزکاتس منٛز ووٚنمُت، یہِ واتان کعبۃ اللہس تام۔ کعبۃ اللہس نِش چھِ آسان أمِس کلس زٹھ، أمِس چھِ آسان گرد کھٔژمٕژ پلون۔ یہِ چھُ پنٕنۍ اتھٕ، ویمد یدیہ، پنٕنۍ اتھٕ تُلان تھوٚد، فقال یا رب، یا رب۔ کعبۃ اللہ کِس صحنس منٛز چھُ دعا کران، اے میانہِ رۄبہ۔ بیٚیِس چھُ ناد لایان کینٛہہ، نہ چھُ لایان یہِ کٲنٛسہِ ؤلیَس ناد، نہ چھُ لایان یہِ بیٚیہِ کٲنٛسہِ ناد، یہِ چھُ ناد لایان صرف ذاتِ پاکہِ حضرتِ۔ فقال یا رب، یا رب، اے میانہِ رۄبہ، اے میانہِ رۄبہ۔ اورٕ چھِ یِوان آواز، مطعمه حرام ومشربه حرام وملبسه حرام وغذي بالحرام فأنى يستجاب لذلك۔ مےٚ کُن تھٲیزیو توجہ۔ یہِ چھُ ونان حٲج صٲب کعبۃ اللہ کِس صحنس اندر یِتھ پٲٹھۍ تُلان پنٕنۍ اتھٕ تھوٚد، اے میانیو رب، اے میانیو رب، میٲنۍ دعا کر قبول۔ اورٕ چھس یِوان آواز، چون کھیوٚن حرام، چون چیوٚن حرام، چون لباس حرامُک، چٲنۍ پرورش گٔمٕژ غذایہِ حرام سۭتۍ۔ ییٚمِس حرام آسہِ غذا، تٔمۍ سُنٛد دعا کِتھ کرِ قبول پروردگار؟ حٲج صٲبس تہِ چھُم دعا یِوان قبوٗلٕے کرنہٕ۔ مسجد منٛز اگر ژٕ تہٕ بہٕ، نعوذ باللہ، رب بچٲیِن، حرام کھٮ۪تھ کرو دعا، سُہ دعا چھُنہٕ قبوٗلٕے کران پروردگار۔ گۄڈٕنیُک سوال کرِ پروردگار، وَن سا میانہِ بندہ، مال کمو وتو اوٚنُتھ حٲصِل کٔرِتھ؟ أمِس آسن حلال ذرایع، ژےٚ تہِ حلال ذرایع، اسہِ چھُ حُسنِ ظن، ژٕ تہِ چھُکھ حلال پٲٹھۍ مال کماوان، بہٕ تہِ چھُس حلال پٲٹھۍ مال کماوان۔ مگر دوٚیِم سوال گژھِ، وفيما أنفقه، وَن کتھ منٛز خرچووُتھ یہِ مال؟ اگر أمۍ زوٗلس پٮ۪ٹھ آسہِ مال خرچومُت، کامیاب گژھیا؟ اگر ڈیکوریشنس پٮ۪ٹھ آسن مال خرچومُت، کامیاب گژھیا؟ اگر أمۍ گٮ۪ون والٮ۪ن آسن 40,000، 50,000 دِتمٕتۍ کتھ خاندرٕ کِس موقعس پٮ۪ٹھ، مسجد آسن دیُتمُت 1000 رۄپیہِ، گٮ۪ون والٮ۪ن کوٗتاہ؟ 50,000 رۄپیہِ، کامیاب گژھیا؟ نہ۔ اوے چھُ گۄڈٕنِکسٕے آیس منٛز ونان ربِ کائنات، فرماوان، تُہۍ چھِو مسلمان نکاح کرن وٲلۍ، چاہے میون گوٚبُر طارق صٲب چھُ، چاہے میٲنۍ کوٗر آفریٖن کوٗر چھِ، دۄشوے چھِ مسلمان۔ اور کورِ مول یہِ تہِ مسلمان، گوٚبرٕ مول یہِ تہِ مسلمان۔ رب کیٛاہ چھُکھ فرماوان؟ دپان چھُکھ، اتقوا الله حق تقاته، اپنے رب سے ڈرتے رہنا، کسی بھی صورت میں اپنے دین سے ہٹ کے اپنا یہ خوشی کا موقع بسر نہیں کرنا۔ دینس روٗزِو تابع، یتھ نہٕ دینس نٮ۪بر کٔرِو پنُن یہِ نکاح پیش۔ اگر ہسا اللہ بچٲیِن دینہٕ نٮ۪بر کوٚر اسہِ باقٕے چیٖز پیش، رب دپان، ولا تموتن الا وانتم مسلمون۔ مرنا ہے، مرنہٕ پتہٕ گٔژھِوٕ رب العالمین سٕنٛدِ دربار گژھٕنۍ کامیاب۔ یُتھ نہٕ تتہِ گٔژھِو ناکام۔ یہِ خوشی چھِ عارضی، یہِ دُنیا چھُ عارضی، یہِ دُنیٲوی زندگی چھِ عارضی، دُنیٲوی منصب چھُ عارضی، ییٚتِچ خوشی چھو عارضی، تتہِ گژھِ نہٕ انسان گژھُن ناکام۔ یہِ چھُ گۄڈٕنیُک آیہِ۔ دوٚیمِس آیس منٛز چھُ رب تاران فکرِ کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدة وخلق منها زوجها۔ اے انسانو، کھوٗژِو تٔمِس ربس، ییٚمۍ تُہۍ أکسٕے نفسس نِش کٔرِوٕ پٲدٕ، أمِس نفسس نِش کوٚرُن أمۍ سُنٛد جورٕ پٲدٕ۔ رب دپان کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن، مےٚ کُن تھٲیزیو توجہ۔ یہِ چھُ قرآن یِوان پرنہٕ بڑٕ خاموشی سان تہٕ بڑٕ ادبہٕ سان چھُ بوزُن، کیازِ قرآن چھُ ونان، ییٚمہِ ساتہٕ بہٕ آسہٕ یِوان پرنہٕ، تمہِ ساتہٕ گژھِ فانصتوا، تمہِ ساتہٕ گژھِ خاموشی کرٕنۍ، تمہِ ساتہٕ گژھن نہٕ کتھٕ کرٕنۍ۔ یُس کتھٕ کرن وول چھُ بنان، اللہ تعالیٰ بچٲیِن، تٔمِس چھنہٕ اللہ تعالیٰ سٕنٛز رحمت نٲزِل گژھان۔ ییٚلہِ قرآن آسہِ پرنہٕ یِوان، تیٚلہِ کیٛاہ چھُ پٮ۪وان بِہُن؟ خاموش۔ ییٚلہِ دیٖن آسہِ باونہٕ یِوان، تمہِ ساتہٕ چھُ پٮ۪وان خاموش بِہُن۔ قرآن ونان، مےٚ کٔرمو أکسٕے نفسس نِش پٲدٕ، تٔمِس نِش کوٚرُم تسُنٛد جورٕ پٲدٕ۔ گوٚبرٕ مالٮ۪ن تہٕ کورِ مالٮ۪ن تران فکرِ، مول تہِ چھُو کُنُے تہٕ موج تہِ چھو کُنی۔ مول چھُو سارنٕے آدم علیہ السلام، موج چھو سارنٕے حوا علیہ السلام۔ وۄنۍ چھا تھوٚد تہٕ بوٚڑ کانٛہہ؟ چھا؟ مگر از کیٛاہ حالت چھِ؟ مےٚ کُن تھٲیزیو توجہ، بڑٕ اہم کتھ ونہٕ بہٕ۔ از کیٛاہ چھِ؟ ییٚلہِ نکاح کران، از چھا وٕچھان یِم سٲری چھِ کُنی؟ از چھِ وٕچھان ذات کیٛاہ چھس۔ وٕچھان چھا؟ مےٚ چھِ بچی ونان، مےٚ دپان، مےٚ چھُ کوٚرمُت ڈبل MA۔ کیٛاہ چھُم کوٚرمُت؟ کالفکیشن چھِ اصل۔ دپان، شکل تہِ چھم اصل، مکان تہِ چھُ اصل، رۄپے تہِ چھِ اصل، مگر شےٚ گرٕ آیہِ مےٚ وٕچھنہِ، شیٚیو گرو کٔرٕس بہٕ رِجیکٹ۔ کٔژو گرو؟ مےٚ دوٚپمس، کیٛاہ دٔلیٖل، ژٕ کیٛازِ کٔرٕکھ شیٚیو گرو رِجیکٹ؟ دوٚپُن، ڈبل MA چھس کٔرِتھ، مکان تہِ اصل، شکل تہِ اصل، شےٚ گرٕ آیہِ مےٚ وٕچھنہِ، مگر شۄنوَے گرٕ شکلہِ کِنۍ مےٚ پسنٛد کران، مگر پتہٕ ییٚلہِ ذات میٲنۍ بوزان، دپان، نہ، اتہِ کرو نہٕ کینٛہہ، اتہِ کرو نہٕ۔ یہِ ذات چھا چانہِ تہٕ میانہِ خٲطرٕ معیار؟ چھا معیار؟ چھا؟ نہ، ذات چھنہٕ چانہِ تہٕ میانہِ خٲطرٕ معیار۔ سورہ حجراتس منٛز ووٚن ربن، "وجعلناکم شعوبا وقبائل لتعارفوا"، مےٚ بنٲوۍمو تُہۍ یِمن قبیلن تہٕ زٲژن منٛز امہِ موٗجوٗب تاکہِ تۄہہِ گژھِ أکِس اکھ سۭتۍ انٹروڈکشن، تاکہِ تُہۍ کٔرِو أکِس اکھ سُنٛد تعارف حٲصِل۔ یہِ ذات تہٕ قبیلہٕ چھُنہٕ معیار کینٛہہ۔ ربس نِش چھُ اکوے چیٖز معیار، سُہ گوٚو، "ان اکرمکم عند اللہ اتقاکم"۔ ربس نِش چھُ اکوے چیٖز معیار، سُہ گوٚو تقویٰ گُزار گژھِ آسُن لڑکہٕ تہِ تہٕ لڑکی تہِ۔ تقویٰ گُزار گژھِ آسُن کورِ مول تہِ تہٕ گوٚبرٕ مول تہِ۔ ییٚلہِ وٕچھنہِ گٔژھِو، دیٖنن کیٛاہ ووٚن؟ دیٖنن ووٚن، ییٚلہِ کوٗر وٕچھنہِ گٔژھِو، ژور چیٖز چھِ تتہِ وٕچھان۔ مےٚ کُن تھٲیِن گوٚبرۍ میٲنۍ کورِ مٲلۍ تہٕ گوٚبرۍ مٲلۍ توجہ۔ تتہِ چھُ دیٖنن ووٚنمُت، دوٚپُن، ژور چیٖز چھِ تتہِ وٕچھنہٕ یِوان، مگر بہٕ دیٖن چھُسو ونان، پیغمبر صلی اللہ علیہ وسلم چھُسو ونان، اگر ترٛےٚ چیٖز آسن کمٕے، مگر اکھ چیٖز گژھِ آسُن۔ سُہ کیٛاہ گوٚو؟ "تنکح المرأة لأربع، لمالها ولجمالها ولحسبها ولدينها، فاظفر بذات الدين تربت يداك"۔ اے کورِ مالہِ، ژےٚ نِش یِن وٕچھن وٲلۍ، اکھ وٕچھ مال، بیٛاکھ وٕچھ خوٗبصوٗرتی، بیٛاکھ وٕچھ حسب و نسب، مگر مُسلمانس چھُ وننہٕ آمُت، "ولدينها"، ژٕ ٲسۍ زِ أمِس کورِ ہُنٛد دیٖن وٕچھان، ییٚلہِ دیٖندار ژےٚ کوٗر میلی، "فاظفر بذات الدين تربت يداك"، تمہِ ساتہٕ ٲسۍ زِ دیٖندٲری کیٛاہ دِوان؟ ترجیح۔ کیٛازِ؟ دیٖندٲری ترجیح دِنہٕ سۭتۍ کری پروردگار چٲنۍ اتھٕ خاک آلوٗد۔ اتھ کوٚر شرح محدثین کرامو، تیٚلہِ کری نکاحٕچ برکت عطا ذاتِ پاکہِ حضرت اللہ۔ منٛز کُس چھُ دوٚیِم برننگ ایشو وٕنکیٚنس؟ کُس؟ گۄڈٕنیُک ایشو چھُ ڈرگ ایڈکشن۔ گۄڈٕنیُک ایشو چھُ کٔشیٖرِ منٛز اِن لیکس چھِ سٲنۍ نوجوان بچہِ تہٕ بچی وٕنکیٚنس نشس منٛز مبتلا۔ ہے چھا؟ أمۍ کوٚر سرینگر تہِ پریشان، ساؤتھ تہِ پریشان، نارتھ تہِ پریشان۔ اوترٕ آسہِ تۄہہِ فوٹیج وٕچھمٕژ، ہماری ایک بچی ایک جگہ سے گزر رہی تھی، اس نے اپنے آپ کو پیتے ہوئے پیش کیا تھا۔ وہ گالیاں بکتی تھی۔ کیوں بکتی تھی؟ اس کو ہوش و حواس نہیں تھا کہ میں جو کہہ رہی ہوں، مجھے کیا کہنا چاہیے، مجھے کس طرح اپنے آپ کو پیش کرنے کی ہدایت دی گئی ہے۔ تٔمِس ٲس نہٕ تہِ پتہٕے، کیازِ سۄ ٲس تمہِ ساتہٕ نشس اندر، تٔمۍ اوس نشہٕ کوٚرمُت۔ گۄڈٕنیُک معاملہٕ چھُ کٔشیٖرِ اندر وٕنکیٚنس، سُہ گوٚو یِہوٚے نشہٕ۔ أمۍ چھِ کٔرمٕژ وٕنکیٚنس کٔشیٖر تباہ تہٕ برباد۔ رۄبا سانٮ۪ن جوانن کر رٲچھ، پروردگارا سانٮ۪ن کورٮ۪ن کر رٲچھ۔ یِم امہِ خٲطرٕ پولیس ڈپارٹمنٹ وٕنکیٚنس واریاہ زیادٕ محنت کران، یِم امہِ خٲطرٕ وٕنکیٚنس حکوٗمتی ادارٕ واریاہ محنت کران، اور علماء بھی پیچھے نہیں ہیں، میڈیا والے بھی اس میں بہت زیادہ رول ادا کرتے ہیں۔ سبھی سے ہماری گزارش ہے، اللہ تعالیٰ دینو جزائے خیر، تہٕ بیٚیہِ کٔرِن اللہ تعالیٰ امہِ لعنت نِش کٔشیٖرِ ہٕنٛدِس ماحولس آزاد، امہِ بٮ۪مارِ نِش کٔشیٖرِ ہٕنٛدِس ماحولس آزاد۔ آمین یا رب العالمین۔ اور دوسرا جو برننگ معاملہ ہے، وہ اس وقت یہ ہے کہ اگر کُنہِ علاقس منٛز 100 نکاح چھِ کرنہٕ یِوان، کٔژ نکاح؟ Within 6 months or 1 year چھِ 33% نکاح بریک گژھان۔ مےٚ کُن تھٲیزیو پوٗرٕ خیال، یہِ چھو بٔڑ کتھ۔ یعنی ییٚلہِ ناوپوٗر علاقس اندر، اسلام آبادس اندر، بارہمولہس اندر، سرینگرس اندر کُنہِ علاقس منٛز 100 نکاح چھِ کرنہٕ یِوان، 6 رٮ۪تن منٛز تہٕ أکِس ؤریس منٛز چھِ 33 نکاح طلاقس تہٕ تضادس منٛز یِوان نظرِ۔ طلاقس تہٕ تضادس منٛز یِوان نظرِ۔ وجہ چھُ آسان، نکاح وِزِ چھُنہٕ اَسہِ دیٖن آسان وٕچھمُت کینٛہہ، اَسہِ چھُ آسان شکل وٕچھمُت، مال وٕچھمُت، فیشن وٕچھمُت، رسم وٕچھمُت، رٮ۪واج وٕچھمُت۔ دیٖندٲری چھِ اللہ تعالیٰ ہن کوٚرمُت کردار تہٕ گُفتار آسان عطا۔ دیٖندار لڑکس آسہِ پتہ خاندارِنۍ کیٛاہ گٔے، دیٖندار کورِ آسہِ پتہ خاندار کیٛاہ گوٚو۔ تِمن گژھِ نہٕ پتہٕ کنٹروورسی کینٛہہ، تِمن گژھِ نہٕ پتہٕ تضاد کینٛہہ، تِمن گژھِ نہٕ پتہٕ اختلاف کینٛہہ، تِمن گژھِ نہٕ پتہٕ رشتس اندر بگاڑ کینٛہہ۔ اوے ووٚن اسلامن، دوٚپُن، تُہۍ چھِو أکسٕے مٲلِس تہٕ ماجہِ نِش پٲدٕ کرنہٕ آمٕتۍ۔ وبث منہما رجالا کثیرا ونساء۔ یِمنٕے دۄن نِش پھٔہلٲو مےٚ مردن تہٕ مستوراتن ہٕنٛز ذُریت۔ واتقوا الله الذي تساءلون به والارحام۔ وۄنۍ کھوٗژِو تٔمِس رۄبس، ییٚمۍ سُنٛد سوال منٛز چھُو انان۔ یِم زٕ انجان نفس چھُوہکھ پانہٕ ؤنۍ رلاوان۔ آز چھِنہٕ أسۍ رلاوان کُس؟ آفریٖن کوٗر تہٕ بیٚیہِ کُس؟ تارے گوٚبُر پانہٕ ؤنۍ۔ رۄب دپان، یہِ رشتہٕ چھُو مے کوٚرمُت تۄہہِ عطا۔ بظٲہِر آسہِ مٔنٛزِم یور غلام محمد عبدالقادر یا آسہِ عبدالرحمان مٔنٛزِم یور۔ مگر رب دپان، اصل چھُسو بٕے یہِ رشتہٕ عطا کران۔ کیازِ؟ سب سے پہلے جو چیز پیدا کیا گیا وہ قلم ہے۔ گۄڈٕنیتھ چھُ آمُت پٲدٕ کرنہٕ کُس چیٖز؟ قلم۔ قلم کو کہا گیا، لکھتے جا، لکھتے جا، لکھتے جا۔ قلم نے عرض کیا، میں کیا لکھوں؟ قلمس آو وننہٕ، لیکھ۔ قلمن ووٚن، بہٕ کیٛاہ لیکھٕ؟ قلمس ووٚن ربن، اکتب مقادیر الخلائق، ژٕ لیکھ مخلوقاتن ہُنٛد تقدیٖر۔ کیٛاہ لیکھکھ مخلوقاتن ہُنٛد؟ أتھۍ تقدیٖرس منٛز اوس لیکھِتھ، گوٚبُر آسہِ رتھ پورہ عیٖدگاہ روزان۔ میون یہِ گوٚبُر آسہِ کتہِ روزان؟ رتھ پورہ عیٖدگاہ۔ میٲنۍ کوٗر آسہِ روزان نوپورہ سرینگر۔ یِمن سپدِ نکاح 15 ربیع الاول 1447 ہجری اور 9 سپٹمبر 2025 عیسوی آسہِ۔ ییٚلہِ یِمن نکاح سپدِ، نمازِ عصر وِزِ سپدِ نکاح۔ انشاءاللہ پرو نمازِ عصر باجماعت۔ انشاءاللہ نمازِ عصر برونٛہہ برونٛہہ سپدِ یِمن نکاح۔ نکاح پرن وول آسہِ فلٲنۍ طالبِ علم، نکاحس منٛز آسہِ فلٲنۍ ولی، فلٲنۍ آسہِ گواہ، فلٲنۍ فلٲنۍ آسن آمٕتۍ مختلف علاقو پٮ۪ٹھ یتھ نکاحس اندر شریک سپدن خٲطرٕ۔ رب دپان، یہِ رشتہٕ کوٚروٕ مےٚ عطا، وۄنۍ ییٚلہِ مےٚ یہِ رشتہٕ کوٚروٕ عطا، وۄنۍ چھُسو بٕے ونان، ان اللہ کان علیکم رقیبا۔ بہٕ چھُسو اتھ رشتہٕ کِس بارس منٛز نظر تھٲوِتھ۔ دۄہ کھۄتہٕ دۄہ دیٖزیو اتھ رشتس پوچھر، اتھ رشتس محبت، اتھ رشتس مضبوٗطی، اتھ رشتس استحکام۔ کیازِ دیٖہُس؟ یہِ رشتہٕ چھُ درٛامُت رب سٕنٛدِ صفتہٕ منٛز، اس کو رحمان کہا گیا ہے۔ رحمان کی ایک بہت بڑی صفت ہے، جس سے ہم رحمان کے صفت سے جانتے ہیں۔ رب دپان، یہِ رشتہٕ چھُ درٛامُت امے صفتہٕ منٛز۔ کمہِ منٛز؟ ان الرحم شجنۃ من الرحمان۔ یہِ رشتہٕ چھُ درٛامُت رحمان صفتہٕ منٛز۔ بہٕ چھُسو ونان، فمن وصلها وصلہ اللہ، یُس اتھ رشتس جوڑِوٕ، تٔمِس جوڑِوٕ پننہِ رحمت سۭتۍ پروردگار۔ ومن قطعها قطعہ اللہ، یُس اتھ رشتس ژٹِوٕ، تٔمِس ژٹِوٕ پننہِ رحمت نِش پروردگار۔ کتھ چھا فکرِ تران؟ وُنہِ پرو دِگر نماز، شام تہِ پرو، خۄفتن تہِ پرو، تہجد تہِ پرو، ذکر تہِ کرو، زکوٰۃ تہِ دِمو، کلس پٮ۪ٹھ تھاوو ٹوٗپۍ تہِ، ریش تہِ تھاوو، گۄڈے ہیوٚر تھاوو یزار۔ مردس گژھِ آسُن گۄڈے ہیوٚرُے یزار، گژھٮ۪س نا آسُن؟ کِنہٕ گۄڈو بۄن گژھِ آسُن؟ نہ، گۄڈو ہیوٚر گژھِ آسُن مردس۔ کورٮ۪ن گژھِ آسُن گۄڈو بۄن، مگر از چھُ کورٮ۪نٕے گۄڈو ہیوٚر۔ مردن کتہِ چھُ گۄڈو بۄن؟ کمہِ خٲطرٕ؟ اللہ تعالیٰ گژھِ رٲضۍ گژھُن، جنت گژھِ دیُن۔ امے خٲطرٕ چھِ نماز تہِ، امے خٲطرٕ چھُ روزٕ تہِ۔ مگر مےٚ کُن تھٲیزیو توجہ، نوپورِ کیو مسلمانو، رتھ پورہ عیٖدگاہ کیو مسلمانو، تتہِ چھُ ہٲیِتھ، لا یدخل الجنۃ قاطع، رشتہٕ ژٹن وول اگر نمازِ گُزار تہِ آسہِ، جنتھٕے دِیَس نہٕ پروردگار۔ رشتہٕ ژٹن وٲلِس دیٖوٕ نہٕ جنت پروردگار۔ رشتس منٛز کٔرزیو ژوٚک مُدُر برداش، خاص کر کٔرزیو مرد برداش، کیازِ لڑکی چھِ آسان مردٕ سٕنٛدِ کھۄتہٕ دۄیو چیٖزو کمزور۔ أمِس چھِ ونان ناقص الدین، أمِس چھِ ونان ناقص العقل۔ یہِ چھِ دیٖنن تہِ آسان مردٕ سٕنٛدِ کھۄتہٕ کمزور، یہِ چھِ آسان عقلن تہِ مردٕ سٕنٛدِ کھۄتہٕ۔ مردس ونان، ان المرأة خلقت من ضلع، یہِ خاتوٗن چھے آمٕژ لڑکانہِ تل پٲدٕ کرنہٕ۔ لڑکانہِ چھِ زٕ حصہٕ، ہیٚرِم پارٹ تہٕ بٔنِم پارٹ، اپر پارٹ تہٕ لور پارٹ۔ اسلام چھُ ونان اپر پارٹ چھُے کٔروٕڈ بنسبت لور پارٹ، یہِ چھے اپر پارٹ نِش پٲدٕ کرنہٕ آمٕژ۔ یہِ کٔرزٮ۪ن نہٕ زیادٕ سٹریٹ کرنٕچ کوٗشش کینٛہہ، یہِ گژھِ بینڈ، یہِ پھٕٹہِ۔ اسلامس وُچھ اَسہِ یہِ کِتھ پٲٹھۍ پھٕٹہِ۔ فرمووُکھ، ساقطها الطلاق، تیٚلہِ روزِ نہٕ یہِ رشتہٕ قٲیِم۔ زیادٕ کٔرزِ نہٕ گز لاگنٕچ کوٗشش پننہِ أمِس گرٕ واجنہِ کینٛہہ، أمِس تُلزِ تِتھے پٲٹھۍ فٲیدٕ یِتھ پٲٹھۍ یہِ پٲدٕ چھِ کٔرمٕژ ذاتِ پاکہِ حضرت اللہ۔ أمِس چھِ کینٛہہ معاملات تِم یِم چانہِ کھۄتہٕ أمِس ڈِفرنٹ چھِ تہٕ الگ چھِ۔ مےٚ کُن تھٲیزیو خیال، أمِس چھُ اسلامن تھوٚومُت تِمن حالاتن ہُنٛد خیال۔ کیٛاہ؟ أمِس گژھِ وُنۍ تِمن حالاتن ہُنٛد معاملہٕ پیش۔ اسلام چھُس دپان، توٚتام گٔیی ژےٚ نمازٕے معاف، یوٚتام تِم حالات ژےٚ اللہ تعالیٰ دوٗر کری۔ کتھ چھےٚ فکرِ تران؟ پانٛژن دۄہن اگر تِم حالات روٗدۍ، پانٛژوٕنی دۄہن گٔیی نماز معاف۔ اگر ستن دۄہن روٗدۍ، ستوٕنی دۄہن گٔیی نماز معاف۔ اگر اتھ دوران ژٕ ٲسٕکھ روزدر، امے ساتہٕ کٔرزِ افطار، یوٚتام تِم حالات ژےٚ دوٗر گژھنی، پتہٕ تھٲیزِ قضا روزٕ، پتہٕ تھٲیزِ قضا۔ اگر طوافِ کعبہ آسہِ کران، أمِس چھُ اسلام دپان، طواف رُکاو، ژٕ مہٕ کر طواف، کیازِ ژےٚ چھی حالات دِگرگوٗ۔ أمۍ سٕنٛدٮ۪ن حالاتن ہُنٛد خیال تہٕ پاس و لحاظ چھُ تھوٚومُت اسلامن۔ ژٕ مرد تہِ تھٲیزِ پاس و لحاظ۔ أمِس گژھِ کُنہِ ساتہٕ کمزوری، أمِس کٔرزِ درگُزر، تیٚلہِ چھُکھ دیٖندار مرد۔ دیندار مرد گوٚو نہٕ ریشہِ سۭتی یوت، مےٚ کُن تھٲیزیو خیال۔ دیندار مرد گوٚو نہٕ نمازِ سۭتی یوت۔ تتہِ چھُ آیت، "ان من خیارکم احسنکم اخلاقا"۔ تۄہہِ منٛز گوٚو ساروی کھۄتہٕ بہتر سُہ یُس با اخلاق آسہِ۔ کیٛاہ آسہِ؟ با اخلاق۔ مگر اخلاق اگر مردٕ سُنٛد آسہِ چیک کرُن، کیٛاہ فرمووُکھ؟ "وخیارہم وخیارہم لنسائہم"۔ فرمووُکھ، ساروی کھۄتہٕ با اخلاق گوٚو سُہ یُس تۄہہِ منٛز پننٮ۪ن گرِکٮ۪ن سۭتۍ بہتر آسہِ۔ لہذا چھِ میٲنِس گوٚبرس ییٚمہِ سٹیج پٮ۪ٹھ، مسجد غوثیہ ناوپور پٮ۪ٹھ یہِ میسیج بہٕ واتناوان۔ یِم چھِ دیندار گوٚبرٕ مٲلۍ تہِ، الحمدللہ، دیندار کورِ مٲلۍ تہِ۔ جہاں تک میں ان کو جانتا ہوں، چند افراد مجھے الحمدللہ ان میں سے، ان سے پہلے بھی میں متعارف ہوں الحمدللہ۔ یِمن چھُس بہٕ واریاہ زانان، یِم چھِ دیندار۔ رۄب دپان، یہِ دیندٲری چھِ زیادٕ ننان، پتہٕ کِتھ پٲٹھۍ پکہِ یہِ دیندار پننٮ۪ن گرِکٮ۪ن سۭتۍ؟ ساروی کھۄتہٕ بہتر گوٚو سُہ یُس گرِکٮ۪ن سۭتۍ رُت پکہِ۔ کوٗتاہ رُت؟ اذا اعتمت فاطعمها۔ خاندرٕ پتہٕ چھُ حُکم، ییٚلہِ مرد پانس کھیٚیہِ، اکھ لُقمہٕ گژھِ ترٛاوُن پننِس ٲسس، بیٛاکھ لُقمہٕ گژھِ ترٛاوُن گرٕ واجنہِ ہٕنٛدِس ٲسس۔ یُس یہِ گرٕ واجنہِ ہٕنٛدِس ٲسس لُقمہٕ ترٛایہِ، سُہ لیکھٮ۪س اجر و ثوابس منٛز ذاتِ پاکہِ حضرت اللہ۔ گرٕ واجِنۍ گژھِ خاندرٕ پتہٕ اسناوٕنۍ تہٕ گِنٛدناوٕنۍ، یی چھُ دیٖن۔ گرٕ واجنہِ سۭتۍ گژھِ محبت سان پیش یُن، گرٕ واجنہِ سۭتۍ گژھِ نرمی سان پیش یُن، گرٕ واجنہِ گژھِ بعضے گرٕچٮ۪ن کامٮ۪ن منٛز ہیلپنگ ہینڈ پیش کرُن، گرٕ واجِنۍ گژھِ واریاہ زیادٕ خوشی منٛز پیش کرٕنۍ۔ یِہوٚے گٔے دیندٲری۔ مگر کورِ تہِ تھاین یاد، یِم کورِ بوزان آسن مایِک کہِ تھرو، تِم کورِ تہِ تھاین یاد۔ کوریو، ییٚمہِ سٕنٛدِس ڈٮ۪کس ژےٚ اللہ تعالیٰ دِیی وٕنکیٚنس مٔڑِتھ، یعنی ییٚمہِ سٕنٛز ژٕ گرٕ واجِنۍ بنکھ، میانہِ کورِ یاد تھٲیزِ، محمد رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، بظٲہِر چھُ آسان طارق صٲب برونٛہہ کنہِ، فاروق صٲب برونٛہہ کنہِ، بظٲہِر چھُ یہِ آسان مشتاق احمد برونٛہہ کنہِ، عبدالرحمان برونٛہہ کنہِ، مگر اسلام چھُ دپان، هو جنتک و نارک، خاوندٕے چھُے جنت برونٛٹھ کنہِ، خاوندٕے چھُے جہنم برونٛٹھ کنہِ۔ خاوند رٲضۍ تہٕ جنت دِیی پروردگار، اگر خاوند اوسُے ناراض، پر تہٕ نماز، نمازٕے کری نہٕ قبول پروردگار۔ ترٛٮ۪ن شخصن ہٕنٛز نمازٕے چھُے نہٕ رۄب کران قبول۔ تِمن ترٛٮ۪ن منٛز چھے اکھ خاتوٗن، أمۍ پٔر وٕنۍ عصر نماز، پتہٕ پرِ مغرب نماز، سلام پھِرِ، اسلام چھُس دپان نمازٕے چھے واپس۔ یہِ چھِ اسلامس کُن رجوع کران، مےٚ کیازِ نماز واپس؟ اسلام چھُس دپان خاوند چھُے ناراض، یوٚتام پنُن خاوند چھُے ناراض، نہ کرے فرض قبول، نہ کرے سنت قبول۔ یہِ چھِ اسلامس کُن رجوع کران، مےٚ کتھ پٮ۪ٹھ خاوند ناراض؟ اسلام چھُس دپان، ژےٚ ٲسٕے توٚنٛدرس پٮ۪ٹھ ژوٚٹ، خاوندن کوٚرُے آلو۔ آز ونو گیسس پٮ۪ٹھ چھُے بتہٕ سیُن چاے، یپٲرۍ کوٚر خاوندن آلو، ژےٚ دوٚپُتھ گۄڈٕ کر بہٕ بتہٕ سیُن چاے تیار۔ اسلام چھُے دپان، نا گوٚبرا، بتہٕ گٔژھِن وُگرٕ، چاے گٔژھِن کمزور، سیُن گٔژھِن خراب، مگر خاوندٕ سٕنٛدِس آلوس لٲگۍ زِ نہٕ ژیر۔ اگر ژیر لوگُتھ خاوندٕ سٕنٛدِس آلوس، یوٚتام خاوند روزِ ناراض، توٚتام چھِ عرشہِ تہِ ناراضگی۔ اگر اتھ حالتس اندر گُزرے اُمتٕچ کانٛہہ کوٗر، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیس نہٕ ذاتِ پاکہِ حضرت اللہ۔ یہِ گٔے دوٚیِم آیت۔ ترٛیٚیِم تہٕ ٲخری آیت، أتھۍ سۭتۍ کرو اختتام۔ رۄب فرماوان، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا۔ با ایمانو، کورِ مالیو، گوٚبرٕ مالیو، نکاح کرنہٕ برونٛٹھ، رشتہٕ جوڑنہٕ وِزِ چھُو پانہٕ ؤنۍ کٔرمٕژ کمٹمنٹ تہٕ ایگریمنٹ۔ دوٚپمُت چھُو، أسۍ پکو بڑٕ سادگی سان۔ دوٚپمُت چھُو، اَسہِ چھُنہٕ کِہیٖنۍ ضروٗرت۔ یی چھُ ونان گوٚبرٕ مول، اَسہِ چھُ کوٗرٕے یوت ضروٗرت۔ یی چھا ونان؟ پتہٕ کیٛاہ ریٚتۍ ونان؟ ریٚتۍ ونان پتہٕ بدل بوٗلۍ۔ ونان چھِنا؟ سٲری نہٕ کینٛہہ، البتہٕ کینٛہہ چھِ ونان۔ یِم مسجد منٛز پرناوان نکاح، بڑے بڑے علماء لائے جاتے ہیں، بڑے بڑے خطباء لائے جاتے ہیں، مسجد میں مائیکروفون آن کر کے نکاح پڑھایا جاتا ہے، بہت ایڈورٹائزمنٹ کی جاتی ہے، اس چیز کو بہت ہائی لائٹ کیا جاتا ہے کہ میں نے سادگی کے ساتھ اپنا نکاح انجام دیا۔ مبارک سادگی۔ مگر رۄب دپان، یہِ نکاح کرنہٕ برونٛٹھ، رشتہٕ جوڑنہٕ وِزِ کمٹمنٹ چھو کٔرمٕژ، تہِ کٔرزیو برابر۔ نکاحس چھِ زٕے خرچہٕ۔ توجہ سے سننا، میری طرف مبذول رہنا، میری طرف بہت زیادہ اس بات کی طرف توجہ دیتے رہنا۔ فرماوان، نکاحس چھِ زٕے خرچہٕ، اکھ گوٚو وٹھل، بیٚیہِ گوٚو مہر۔ وٹھل تہِ کرٕنۍ گوٚبرٕ مٲلۍ سٕے، مہر تہِ دیُن۔ کورِ مٲلِس چھُ کوٗرٕے یوت دِنۍ۔ اس سٹیج سے میں یہ بات آگے پہنچانا مناسب سمجھتا ہوں کہ کورِ مالٮ۪ن چھُنہٕ 6-6 کوینٹل، 4-4 کوینٹل مارنُک اجازت۔ کورِ مول چھُ اسلامن تروومُت یلہٕ، دعوت تہِ چھِ کرٕنۍ گوٚبرٕ مٲلسٕے۔ کورِ مٲلِس چھِ صرف کوٗر دِنۍ، بس، it is ultimate and final۔ جو یہاں پہ لڑکیاں والے کرتے ہیں، وہ ٹوٹلی اسلام کے ساتھ بغاوت ہے، سرکشی ہے۔ اسلام چھُنہٕ کورِ مٲلِس گوٚمُت بوج تراوان۔ ییٚتہِ چھُ از بدل رٮ۪واج کٔشیٖرِ منٛز۔ ییٚتہِ چھِ سادگی سان یِوان، ییٚمہِ ساتہٕ نکاح چھُ آسان تہٕ رۄخصتی چھِ آسان، ژور نفر، پانٛژھ نفر، تِم دپان، "کہو کپا چمو، بیٚیہِ گژھِ سادٕ ژوٚٹا آسٕنۍ۔" مگر نوٚو رٮ۪واج چھُ درٛامُت، وۄنۍ یِمہٕ ہے ستمہِ دۄہہِ، پتہٕ والہٕ ہے بستہٕ، 70 نفر یِمہٕ ہے۔ کٔژ نفر؟ ستمہِ دۄہ یِمہٕ ہے 70 نفر۔ یہ رواج آپ نے کہاں سے لایا؟ یہِ رٮ۪واج کتہِ اوٚن اَسہِ؟ کورِ مٲلِس مہٕ ترٛٲیِو بوج کینٛہہ۔ کورِ مول چھُ اسلامن یلہٕ۔ دعوت کٔرِن گوٚبرٕ مول، سُے پرٛژھِن کورِ مٲلِس، دٔپنس، "مےٚ چھِ رۄخصتی پتہٕ دوٚیمہِ دۄہہِ کرٕنۍ دعوت، مےٚ کٔر دعوت، ولہٕ شُکران کِس دعوتس منٛز گژھ ژٕ تہِ شٲمِل۔" کورِ مٲلۍ مہٕ کٔرِن پنُن پان قرضس منٛز پیش کینٛہہ، نہ مہٕ ترٛٲیِن پننِس پانس سُہ بوج یُس نہٕ یِمن اسلامن ترٛوومُت۔ واریاہ کورِ مٲلۍ چھِ مجبوٗر کران گوٚبرٕ مٲلِس، نہ توتہِ 30 نفر، 40 نفر، مےٚ چھُے سماجس منٛز عزت۔ یِمن چھُ باسان ییٚلہِ یِم 30 نفر، 40 نفر یِن 40 گاڑٮ۪ن منٛز، تمے سۭتۍ چھُ عزت۔ ناوپوٗرِس، از چھُس بہٕ ناوپوٗر، اوے ہٮ۪م بار بار امیُک ناو۔ ناوپوٗرِس گژھِ دباو پیوٚن، گوٚبرٕ مول آو کٔژ گاڑِ ہٮ۪تھ؟ 70 گاڑِ ہٮ۪تھ۔ کٔژ گاڑِ ہٮ۪تھ؟ 70 گاڑِ ہٮ۪تھ۔ کورِ مالیو، تُہۍ چھِو یَلہٕ ترٛٲومٕتۍ اسلام، تۄہہِ چھُو نہٕ کٕہٕنۍ بوج۔ اگر اتھ کانٛہہ خرچہٕ چھُ، اتھ چھِ زٕے خرچہٕ، اکھ چھُس مہر، بیٚیہِ چھُس وٹھل۔ دۄشوے خرچہٕ چھِ ترٛٲومٕتۍ یِم اسلامن گوٚبرٕ مٲلِس۔ کورِ مول چھُن یَلہٕ ترٛوومُت۔ رۄب دپان، أتھۍ پٮ۪ٹھ روٗزِو قٲیِم تہٕ دٲیِم، یُتھ نہٕ پنٕنۍ بوٗلۍ بدلٲیِو، یُتھ نہٕ پنٕنۍ زُبان بدلٲیِو، پنُن قول و قرار کٔرۍزیو برابر۔ یصلح لکم اعمالکم، بہٕ کرٕ تُہنٛدٮ۪ن اعمالن تہِ تیٚلہِ اصلاح، ویغفر لکم ذنوبکم، بیٚیہِ کرٕ تُہنٛدٮ۪ن گۄناہن تہِ مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ رۄبس، اطاعت کرِ محمد رسول اللہ صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ نکاحس چھِ ترٛےٚ چیٖز کامیٲبی تہٕ ترٛٮ۪شوَے دعا کرو رۄب سٕنٛدِ دربار۔ نکاحس گژھِ دیُن گۄڈٕنیُک چیٖز، وجعل بینکم مودہ، یِمن گژھِ پروردگار دیُن مودت۔ کیٛاہ گژھٮ۪کھ دیُن؟ محبت۔ محبت گژھٮ۪کھ دیُن پروردگار۔ گۄڈٕنیُک چیٖز، لتسکنوا الیہا، گۄڈٕنیُک چیٖز گژھٮ۪کھ پروردگار سکوٗن کرُن عطا۔ دوٚیِم گژھٮ۪کھ محبت دیُن۔ ترٛیٚیِم، رحمہ، یِمن گژھِ پانہٕ ؤنۍ انڈرسٹینڈنگ دیُن ذاتِ پاکہِ حضرت اللہ۔ رۄبا، یتھ نکاحس کر رحمت تہِ عطا، یتھ نکاحس کر سکوٗن عطا، یِمن کر مودت عطا، یِمن کر خۄشحٲلی عطا، یِمن کر کامیٲبی عطا، یِمن کر کامرٲنی عطا، یِمن کر نیک بختی عطا، یِمن کر پاک دامنی عطا، یِمن کر کامیاب و کامران زندگی عطا۔ یِم کورِ بالغ تِمن کر نیک جوڑٕ عطا، یِم نیٚچی بالغ تِمن کر نیک جوڑٕ عطا۔ پروردگارا، بیمارن شفا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا، مےٚ تہٕ حاضریٖنن ہٕنٛدٮ۪ن بیمارن شفا۔ پروردگارا، غریٖبن کاس غربت، لاچارن کاس لاچٲری۔ پروردگارا، نڑِ مزوٗرن یٲری، تاجر پیشن یٲری، مُلٲزِم پیشن یٲری، نانگارن یٲری، زمیٖندارن یٲری۔ پروردگارا، مُضِر موسمہٕ نِش نجات۔ پروردگارا، سہلٲبی صورتحال نِش نجات۔ پروردگارا، سٲنِس تجارتس رٲچھ، سانٮ۪ن مکانن رٲچھ، سانٮ۪ن زُوَن رٲچھ، سانٮ۪ن بستین رٲچھ، سانٮ۪ن آبٲدین رٲچھ۔ پروردگارا، اسہِ دِ پننہِ غضبہٕ نِش نجات، اسہِ کر پننہِ رحمتُک نزول، پننہِ مغفرتُک نزول۔ پروردگارا، یہِ علاقہٕ کرُن ابدل آباد۔ پروردگارا، یِم دۄشوٕنی خاندانن منٛز یِم لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ، تِمن کر مغفرت۔ پروردگارا، سانٮ۪ن احباب و اقاربن کر مغفرت، مومنن تہٕ مومناتن کر مغفرت، یِم زانہوکھ تِمن کر مغفرت، یِم نہٕ زانہوکھ تِمن کر مغفرت۔ بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ پٔتِم اَنٛد کر سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھاو در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ ورسولہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچی ہٕنٛدِ طرفہٕ یِم محمد یوسف بنگرو صاحب ولد عبدالرزاق بنگرو صاحب، ساکن دانہ مزار، صفا کدل، سرینگر۔ یِم چھِ وکیل محترم آفرین طارق بنت بالغہ طارق احمد ڈار صاحب، ساکن ناوپور، سرینگر، کشمیر۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریقہ مقدس سۭتۍ چھِ أسۍ آفرین طارق سُنٛد نفس، طارق احمد صوفی ولد محمد ابراہیم صوفی، ساکن رتھپورہ عیدگاہ، سرینگر، کشمیر سٕنٛدِس زوجیتس اندر بعوض مہر بصورت زیورات 754,000 رۄپیہِ اور بیٚیہِ 1 مرلہٕ زٔمیٖن۔ اتھ مہرس عوض چھِ أسۍ آفرین طارق سُنٛد نفس طارق احمد صوفی صٲبنہِ نفسہٕ خٲطرٕ۔ خٲطرٕ بخشان۔ تُہۍ چھِوا پنٕنۍ وکالت حٲصِل کرنہٕ پتہٕ، شاہدن ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ، آفرین طارق سُنٛد نفس طارق احمد صوفی صٲبنہِ خٲطرٕ بعوض مہرِ مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، عبدالغفار بنگروٗ صٲب، مشتاق احمد ڈار صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ رب العالمین۔ وۄنۍ کرو پننِس ناکہ گوٚبرس عزیزس طارق احمد صوفی صٲب ولد محمد ابراہیم صوفی صٲب ساکن رتھ پورہ عیدگاہ، رب سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدن ہٕنٛز شہادت سۭتۍ تہٕ باقٕے مسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ آفرین طارق سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا پننہِ زوجیت خٲطرٕ، پننہِ نفسہٕ خٲطرٕ آفرین طارق سُنٛد نفس بعوض مہرِ مذکورہ قبول کران؟ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعهم بإحسان إلى يوم الدين. اللهم انصر من نصر دين سيدنا محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من خذل دين سيدنا محمد صلى الله عليه وسلم ولا تجعلنا منهم. تعادلوا عباد الله رحمكم الله. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. ولذكر الله أكبر والله يعلم ما تصنعون. والسلام عليكم ورحمة الله وبركاته.